بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو، أزیُک حدیث شریف، کعب رضی اللہ تعالیٰ عنہ چھُ فرماوان کہِ اَکہِ دۄہ ٹوٚر نبی صلی اللہ علیہ وسلم ممبرس قریب وٲتۍ۔ ییٚمہِ ساتہٕ ممبرس قریب وٲتۍ، یِمو تھوٚو گۄڈٕنِکِس درجس پٮ۪ٹھ قدم، یِمو کوٚرُکھ آمیٖن۔ دوٚیمِس درجس پٮ۪ٹھ تھوٚوُکھ قدم، یِمو کوٚرُکھ آمیٖن۔ ترٛیٚیمِس درجس پٮ۪ٹھ تھوٚوُکھ قدم تہٕ یِمو کوٚرُکھ آمیٖن۔ ییٚلہِ زن خطبہٕ دِتھ فارغ سپدے، وٲتۍ بۄن، اَسہِ کوٚر عرض، یا رسول اللہ، تۄہہِ اَسہِ حظ وٕچھ نہٕ یہِ کَتھ زٕہٕنۍ تہِ نہٕ یاد، اَسہِ وٕچھ آز۔ یِمو فرموو کہِ جبریٖل امیٖن اوس آمُت۔ یِمو فرمووُکھ کہِ ییٚمہِ ساتہٕ ہسا بہٕ أکِس، یعنی گۄڈٕنِچ سیٖڑھی پٮ۪ٹھ کھوٚتُس، یِمو حظ فرمووُکھ کہِ یُس سُہ شخص گژھن ہلاک، ییٚمۍ زن رمضان مبارک مہیٖنہٕ لوٚب اور پتہٕ ہیوٚک نہٕ پننِس پانَس مغفرت کٔرِتھ کِہیٖنۍ۔ مےٚ کوٚر آمیٖن۔ ییٚمہِ ساتہٕ بہٕ دوٚیمِس سیٖڑھی پٮ۪ٹھ کھوٚتُس، دوٚیمِس درجس پٮ۪ٹھ کھوٚتُس، یِمو ووٚن، ہلاک گٔژھِن سُہ شخص، ییٚمِس زن چون نامِ مبارک آو بٕتھِ کنہِ پرنہٕ اور تٔمۍ ہیوٚک نہٕ مےٚ پٮ۪ٹھ درود شریف پٔرِتھ کِہیٖنۍ۔ اور مےٚ کوٚر آمیٖن۔ ترٛیٚیِم فرمووُکھ کہِ ہلاک گٔژھِن سُہ شخص، ییٚمِس زن مول موج یا یِمو دۄیو منٛز اکھ لوٚب بُڑھاپاہَس منٛز، پتہٕ ہیوٚک نہٕ سُہ پننِس پانَس جنتس منٛز دٲخِل کرنٲیِتھ کِہیٖنۍ۔ مےٚ کوٚر آمیٖن۔